یِہُنٛد پروپیگنڈا مشینری چھُ غلام رسول حٲمیَن 2004 منٛز لتہٕ مۄنٛجہِ کوٚرمُت کرتام۔ بے شک ضروٗر۔ نعرہ تکبیر۔ تۄہہِ نے ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہس بخچو نہٕ ہانٛس لاگنس، تۄہہِ نے امام حسینس بخچو ہانٛس لاگنس، تۄہہِ نے نبی علیہ الصلوۃ والسلامس ووٚنوٕ نعوذ باللہ من ذالک، أمۍ سُنٛد خیال چھُ جانورن کھرن برابر۔ یُس دستگیر صٲبُن اردٲہِم کیٛاہ ہتِم پُشت تہِ آسہِ، أسۍ چھِ تس تہِ تِژھٕے قدر کران، یُس دستگیر صٲبس چھِ قدر کران۔ تُہنٛدِ علمٕچ چھنہٕ اسہِ نِش ژھٹٕچ تہِ حیثیت۔ أسۍ چھِ تہِ حنفی سُنی اعتقاد، أسۍ روزو تہِ حنفی سُنی اعتقاد۔ نہ چھِ أسۍ اعلیٰ حضرت نہِ وجہ کِنۍ، نہ چھِ أسۍ یہِ مخدوم صٲبنہِ وجہ کِنۍ۔ أسۍ چھِ براہ راست قرآن و سنت کہِ وجہ کِنۍ۔ شاہ جیلان کانفرنس۔ صحیح۔ اَسہِ اوس آمُت اولاد غوث الاعظم، شاہزادے غوث الاعظم مہمان خصوصی، بیٚیہِ تہِ ٲسۍ علماء، لیکن سُہ کوٚر ٹرال کینٛژو فرقو، جماعتو، کینٛژو نفرو عمداً قصداً۔ لیکن تِمن چھُس بہٕ وَنُن یژھان، اَمہِ برونٛٹھ تہِ ٲسِکھ أسۍ علماء اَنان۔ أسۍ ٲسۍ اَنان مکُک نفر، تُہۍ ٲسِو وَنان، یہِ اوٚنُکھ کیرلا پٮ۪ٹھ دۄہ دستار گُنڈس۔ أسۍ ٲسۍ اَنان مدیٖنہ پاکُک، تُہۍ ٲسِو وَنان، یہِ اوٚنُکھ یوٗ پی پٮ۪ٹھ۔ ان چیزوں سے ہم پست نہیں ہو سکتے ہیں۔ توجہ چھا سارنٕے؟ ییٚمِس عنایت آسہِ غوث الاعظم سٕنٛز، یِمن پتہٕ کنہِ آسن ساسہٕ بٔدۍ لچھِ بٔدۍ ولی، تِمن کیٛاہ فرق پیٚیہِ تُہنٛدِ بکواس سۭتۍ؟ بے شک، بے شک۔ تۄہہِ نے ام رضی اللہ تعالیٰ عنہس بخچو نہٕ ہانٛس لاگنس۔ بے شک۔ تۄہہِ نے امام حسینس بخچو ہانٛس لاگنس۔ تۄہہِ نے نبی علیہ الصلوۃ والسلامس ووٚنوٕ نعوذ باللہ من ذالک، أمۍ سُنٛد خیال چھُ جانورن کھرن برابر۔ تُہنٛدِ علمٕچ چھنہٕ اسہِ نِش ژھٹٕچ تہِ حیثیت۔ بے شک۔ تُہنٛدِ علمٕچ چھنہٕ ژھٹٕچ تہِ حیثیت اسہِ نِش۔ أسۍ چھِ تَمہِ معیارٕکۍ اعتقٲدۍ۔ أسۍ ییٚلہِ آستانس نِش واتو، توجہ چھا سارنٕے؟ أسۍ چھِ دِلہٕ سۭتۍ محسوٗس کران تِہنٛز نظرِ عنایت کِژھ چھِ آسان۔ نہ گژھِ وۄنۍ اَسہِ بُندوٗقو سۭتۍ کینٛہہ، نہ گولے گرنیڈو سۭتۍ کینٛہہ، نہ فیس بُکو سۭتۍ کینٛہہ۔ أسۍ چھِ تہِ حنفی سُنی اعتقاد، أسۍ روزو تہِ حنفی سُنی اعتقاد۔ نہ چھِ أسۍ اعلیٰ حضرت نہِ وجہ کِنۍ، نہ چھِ أسۍ یہِ مخدوم صٲبنہِ وجہ کِنۍ۔ أسۍ چھِ براہ راست قرآن و سنت کہِ وجہ کِنۍ۔ تہٕ دوٚیِم کتھ، أکہِ ڈوڈٕ ہٕکۍ نفرن، بوز حض، ڈوڈٕ ہُک ڈوڈ، مطلب ڈوڈ اوٚڑ چھُنہٕ سُہ کینٛہہ، زٕ تہِ چھُنہٕ سُہ کینٛہہ، سُہ چھُنہٕ ڈوڈ تہِ تہٕ اوٚڑ تہِ۔ تٔمۍ ووٚن اَپُز، دوٚپُن، أمۍ ہسا ووٚن، بہٕ چھُس نعوذ باللہ گرینڈ سن۔ گۄڈٕ ووٚنُکھ تہِ پانے، پتہٕ کٔرہَس تنقیٖد تہِ پانے۔ ہیو، یہِ تُہُنٛد پروپوگنڈا مشینری چھُ غلام رسول حٲمیَن 2004 منٛز لتہٕ مۄنٛجہِ کوٚرمُت کرتام۔ بے شک ضروٗر۔ نعرہ تکبیر، نعرہ رسالت، حامی صاحب قدم بڑھاؤ۔ سنیے۔ حامی صاحب قدم بڑھاؤ۔ بات سنیے، بات سنیے، بادشاہ سنیے، سنیے بات کو، سنیے بات کو، سنیے بات کو۔ تۄہہِ مۄکلٲوِو یِم پروپوگنڈا کٔرِتھ، لیکن وۄنۍ چھُنہٕ یِمن وٕچھان کٕہٕنۍ۔ مشہوٗر چھُو آسان گژھُن، کران چھُو رُبٲنی صٲبس خلاف کانٛہہ نتہٕ کانٛہہ پروپوگنڈا، کران چھُو مےٚ خلاف یا کٲنٛسہِ تہِ عٲلمس خلاف کانٛہہ پروپوگنڈا۔ مشہوٗرٕے اگر آسیو گژھُن، تیٚلہِ گژھِ تُہُنٛد گژھُن ہالی وُڈس منٛز یا بالی وُڈس منٛز۔ بوٗز حض، سُے گژھِ جویِن کرُن۔ ؤلین، نبیَن تہٕ بیٚیہِ رسوٗلن پٮ۪ٹھ نہٕ کینٛہہ۔ اَسہِ نِش چھِ تس تہِ تِژھٕے عظمت، یُس دستگیر صٲبُن اردٲہِم کیٛاہ ہتِم پُشت تہِ آسہِ۔ أسۍ چھِ تس تہِ تِژھٕے قدر کران، یُس دستگیر صٲبس چھِ قدر کران۔ ضروٗر۔